बाद कमा सल्लैता अला इब्राहिम वला आली इब्राहिम इन्नका हमीदुम मजीद। اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب والحكمة وإن كانوا من قبل لفي ضلال مبين اللهم ارحمنا بالقرآن الحكيم اللهم اشفنا بالقرآن العظيم اللهم ارحمنا وارحم أهوالنا اللهم اهدنا واهد أولادنا اللهم ارزقنا فإنك خير الرازقين اللهم اشفنا فإنك خير الشافين اللهم عافنا في أبداننا وعافنا في أسمائنا وعافنا في أبصارنا يا حليم يا كريم اشفنا يا حليم يا كريم اشفنا اللهم اشفنا بشفائك ودوائنا بدوائك اللهم اغفر لنا ولوالدينا اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا اللهم انصر الاسلام والمسلمين اللهم اعز الاسلام والمسلمين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا الا ما علمتنا وصلى الله على النبي وعلى آله وصحبه اجمعين آمین یا رب العالمین۔ حمد و ثنا، تعریف، تحمید، تقدیس، بزرگی تو برتری تس احکم الحاکمین سند خاطر اس کائنات لا شریک خالق مالک رزق رسان مشکل کشا فریاد رس مدد کرن وول چار ساز بیمارن شفا دن وول پتھر پیمتن تھود تلن وول نا امیدن ہند امید گنڈن وول حضرت اللہ جل جلالہ جل شانہ کائنات لا شریک خالق مالک آسنس سیت
کائنات کو رزق رسان حضرات انبیاء کرام علیہم الصلاۃ والسلام ہندین فریادن واتن وول صحابہ کبارن بزرگان دینن اولیاء کاملین ہند حاجات روا کرن وول تمام مخلوقات ہند حاجات روا کرن وول اس سارنی ہند فریاد رس مشکل کشا حضرت اللہ جل جلالہ جل شانہ امس رب العالمین سن تعریف و تحمید تعریف و تقدیس بیان کرن چھ دراصل مقصد عقیدہ توحید لا شریک زانن ذات و صفات اس اندر ربوبیت اس الوہیت اس اندر حضرت اللہ جل جلالہ جل شانہ یعنی تم صفات یم اللہ تعالیٰ سند خاطر مخصوص تمن اندر نہ کان شریک نہ ملائکین مقربین اندر نہ انبیاء کرام اندر نہ بزرگان دینن تولیاء کاملین اندر لا شریک حضرت اللہ جل جلالہ جل شانہ معزز سامعین کرام میانو بزرگو عزیز نوجوانو ہمشہرو کوریو اللہ تعالیٰ سند وحدانیت زانن توحید یت تہ ونان چھو یقین تھیزو اتھ پیٹھ گژھہ قیامت کہ دو فیصلہ عملن ہند جنتک تو جہنم گڈنک معیار اعمال صالح تس قبول یمس گڈ سمجھ آو عقیدہ توحید ذات و صفات اس اندر زون لا شریک حضرت اللہ جل جلالہ جل شانہ اد واتن آئس نماز فوائد روز حج زکات صدقات خیرات تلاوت جہاد یل گڑا اسے سمجھ آمت عقیدہ توحید ین ذرہ بر جنبش آسس ین یقین اس اندر یہ خلل آسس موی والس برابر آصر دانس برابر رد قطرس برابر کیا چھ کائنات اس اندر کان یری کرن وول اگر ذرہ بر اس اندر کجر اوسس حجر اوسس نماز واتنائس نہ فائدہ کی روز حج زکات صدقات قیامت کی دو گچ فوصل گڑی وچن ام سند عقید دلیل کیا چھت ناو چھو تہ بوزمت ابو طالب حضرت علی رضی اللہ تعالی عنہ سند والد محترم نبی رحمت صلی اللہ علیہ وسلم چچا جان واریہ حمل صدقات خیرات بکار یون لکن کعبک متول کعبہ تلوک متول کعبہ صفائی کرن وول کعبس نگرانی کرن وول آخری وقت اس پر گئیس شاندس پر جناب رسول اللہ صلی اللہ علیہ وسلم چچا جان اکی لٹ دت گواہی قل لا الہ الا اللہ اکی لٹ دت گواہی کان معبود برحق سوائے حضرت اللہ
اشهد لك بها يوم القيامة بروز آئی گواہ قیامت کی دو دمہ بہ گواہی چون ربس برو کن ربا ام ایمان اونمت چونس کنرس یم عمل لگنی بکار اشهد لك بها يوم القيامة بہ دمہ امی ثے گواہی قیامت کی دو اڑو مفسرو لیکھمت امہ سات امس اہل قریش خبر آمت مزاج پرسش کرنے خاطر آمت یمن کن دن نظرا یم اسس پن ساتھی یم نی کلمہ حق مانن یم نی مانن خاتم النبی جناب رسول کریم صلی اللہ علیہ وسلم بعضی مفسرین لیکھمت دس گوبریا بہ پہ یہ کلمہ مگر پتہ دینی پام دپنی پترن پور کلمہ موت کی بیم سرس ہری ہدایت اڑو مفسرو لیکھمت آئی گو نازل انک لا تہدی من احببت ولکن اللہ یہدی من یشاء تھی نا کرو ہدایت تمس یمس تھی یسو ہدایت کرن وول حضرت اللہ اڑو لیکھمت یہ اڑو لیکھمت اند انکار کرنے ست یا کلم نہ پڑھنے ست گو دل مبارکس تکلیف رسول رحمت زمین پتر دجا جہنمس دل مبارکس و تکلیف یہ شفقت پتر گو مال سند قائم مقام امی زبردست پرورش کرمت یتس کالس ابو طالب زندہ اس قریشو تلن ات توت تان رسول کرامس کریمس خلاف کیاز یور اس ہے یہ ابو طالبس لچو امس خلاف مہ کرو قریش بوڑے نیتس کالس کرنس یہ شفقت ابو طالبس یہ محبت تہ ابو طالبس مگر کلمک اقرار کورن دل مبارکس گو رنج حضرت رسول رحمتس صلی اللہ علیہ وسلم بازے مفسرین لیکھمت زی آیت گئی نازل سورہ توبہ اکھت تروہ آیت نمبر اکھت تروہ سورہ توبہ کس آیت ما کان لنبین والذین آمنوا ان یستغفروا للمشرکین چھن جائز حضرت رسول کریم صلی اللہ علیہ وسلم بے بائی مانن تم کے کرن مغفرت دعا شرک کرن والن ولو کانو اولی قربا اد ویستن اخ تم پنن نزدیک رشتہ دار سورہ توبہ اکت تروہم آیت یعنی تہ کیا گو دل مبارکس رنگ تہ گو دل مبارکس تکلیف پود یمس گوس مغفرت بن ما کان لنبی والذین آمنوا یہ نا جائز نہ تہ نہ پیغمبرس نہ بائی مان یستغفروا تم کے کرن استغفارک دعا للمشرکین شرک کرن والن ولو کانو اولی قربا اد ستن اخ تم پن سٹھا نزدیک تو قریبی انسان اڑو مفسرین لیکھمت یا آیت سہ گئی امی سات نازل حضرت رسول کریم مگر ون کنفیوژن گھس تھی پود یوتان تھی وضاحت بوزیو سن آبا و اجداد الحمدللہ اس اڑن متعلق اس یقین مال سن تہ درائی توحیدس پہ مگر کنس ہند ہست تیل کیا سا کرو تیل کرو نا دعائی مغفرت ات شرط ات رولنگ من بعد ما تبین لهم الهدى تے
ель корзевны, ель город тиман ниш пазар вот бутаси. Бягол санер абау аждадан вону кишу дин. Бренан мэнгил, бойнян мэнгил, кляван мэнгил, асан мэнгил, паланджай гасил, тиман вону кишу дин. Аммет чи тиман каримак фирас рабалалабин. Каз Куран ич рулинг чи мим бади ма табайна лохумул худа. Камис сир каран волис карзевн магфиратук дуа. Яс чо волут ишу вадия Куран. Ишу вадия хадис. Ишу дин. Ам подкор ямин кар. Каз Куран чуанан мим бади ма табайна лохумул худа. Ельце тиман тай гора хак вату номут асят. Емис ну воты, темис вону хищу дин, темис вону каханса, хадрати пиран дари шаны мераджа спет, тем вон бичаран ти моли сабан вонус, темис вону на етен су шейх нур дин бютумут, ам пацун вастасати хаджама самболмут, лязат шуи кул бар мутабарак, и карьере, той мон, там еще и дин занят корму. А мечет китен инсанен, хакау магфиратук дуа карит. Кяджи Куран ванен, мимбедима табайен Аллахумул худа. Ха, ясе самжову цугойхас гари Куран хет. Хе Абаджан, хе Анкелжи, хе Татя, талса панай парвал, емис лекчи сать парнау. Ячи изгоня, ам допай ам патил на. Сататвари я сыт мя кэрит тэс сыт. Тэс чуванан Куран тэнди хатры хэкэв ну магфиратук дуа кэрит. Куран ванан ата айя сандер аннахум асхабул жахим. Ами космик лохим инкар кэрин. Вазе Куран маджидас ахадиси сэйен аннахум асхабул жахим. Тимчи джаханнами. Аллах Таала бачаин сайрни мусульманан ами азаби джаханнам ниш. Сура Эмбия, вама арсална мин каблика мин расулин. Тахи брюхаз сузяси, хазрати расул, алейхиму салату вассалам, илла нухи илайхи, тиман сарни кор вахай, тиман сарни кор итла, аннаху ла илаха илла. Тимоу сари ви ватуну йохай пайгам. Паннен умматан, кахна мабуди барахак сивайи хазрати Аллах. Анна фабудун. Акой мабуди барахак, хазрати Аллах, ташкарю бандаги. Ибе горосус ванен, тамам умматан хинден, амулан хунд посла гачи, акидай таухида спирт. Йоч сармай, бакавли алама Икбал алейхи рахма. Базу тераха таухид ки куват се кави хэ. Базу тераха таухид ки куват се кави хэ. Ислам тераха дес хэ, ту мустафави хэ. Мусульман сун бур сармай, акиды таухид. Сон ватан, барсагиру как мактсар алакн сабузудин. Сон ватан, Ислам тера дес хэ. Сон мулук, сон ватан, сори Ислам. Бей, цыками изумук, цыками маслакук, цыкат пека сыт, цыкат назма сыт. Икбал карен шариат чиросли мастардид. Дапан Ислам тера дес хэ, ту Мустафави хэ. Аси акой лидер, маслак тио хой, танзим тио хой, сиэси лидер тио хой, джинаби хазрати Расулуллах. Саллаллаху алейхи васлам. Ислам тера дес хэ. Ислам чу ватан парасти худ бухали. Ватунук мухаббат гач асун. Алакой мухаббат чач асун гач.
امیک گژھ اس خیال آسن مگر اسلام چھن وطن پرستی تہ ہیچناون ادی کیا اسلام چھ دپن زی اسلامی گو سرسی کائنات اندر غالب آسن سوری کائنات چھ سونی وطن تیلی یت پر بیجی جائے ون علامہ اقبالن اگر ملک ہاتھوں سے جاتا ہے جائے اگر ملک ہاتھوں سے جاتا ہے جائے مگر تو احکام حق سے نہ کر بے وفائی ان عقیدہ توحید سے کمپرومائز کرک ان کا معنی ہے پن مقتدات لیڈر کن میدان اندر سوائے حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم اللہ تعالیٰ سن تعریف سن بے شمار درود سلام درود رحمت بر ذات اقدس حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم ولادت باسعادت پیٹھ زندگی جس آخری لمحس تائم پریت مدان رہبری تو رہنمائی موجود بوزمت تہ تھی بوزو تھی ان شاء اللہ بوزان تھی پران تھی یت ولادت باسعادت وقت ووت پن والد محترم حضرت آمینہ نش یل ولادت لوبک دپن تمام دنیا آتش کد گئی تم سات چھت یتن یتن دنیا اندر نارک پوجا کرنوس عبادت کرنوس دنیا ساری آتش کد گئی چھت آٹومیٹک یل دنیا اندر تشریف رسول رحمت صلی اللہ علیہ وسلم بڑن بڑن گرجا گرن اندر بڑن بڑن مندرن اندر بڑن بڑن کلیساہن اندر یتن یتن غیر لوج پرستی سپدن اس تم پتلی آئی وکر مجل آئن ون چھ کس پتا کتن کس زاو ام پتہ کس تان دوئی یل حلیمہ سعدیہ رضی اللہ تعالی عنہ سندس گرس اندر ووت بنو سعد طائف پیٹھ ہت سوادت کلو میٹر دور یت حلیمہ سعدیہ بسن اس آج تہ سہ علاقہ باسان یہ بنجر کس تائ مکان گئی تتن نظر پارس اخ مالان اخ سڑکہ وڑکہ سعودین بنام تپی اور یل تشریف نیو حلیمہ سعدیہ رضی اللہ تعالیٰ علیہ دیت گوڑ بچس دود یہ مہمان بچہ یہ بنوم جگر کھونٹ پلن چوک اکہ طرف بی طرف چوک نہ کی حضرت حلیمہ کرن بیان مے دوپ یتھے آسیک ضرورت امہ پتہ یل دوئمہ لٹہ دہس مز یا پگہ دیتم بی دود یمہ اند اکی طرف چو رسول رحمتن سس دوئمہ طرف چوک نہ کی بی کرم کوشش یم چھ پریت وز چون اکی طرف دود حلیمہ سعدیہ رضی اللہ تعالیٰ عنہ حلیمہ دپن یہ کیا دلیل بس بدلاون تہ سائڈ پن مگر یم چھ توتی اکی طرف چون مگر پتہ آم سمجھ مے اس امہ سات عبداللہ ناوک بیاک بچہ دود چون یم صاحبن سوچ اگر بہ درونی طرف چمہ میون دود بوئے ما گژھہ پھاکہ مساوات قلم بردار ہیتھاو محمد رسول اللہ مساوات ہیچناونہ یی نہ اس روس پیٹھ کانہہ امریکہ پیٹھ یی نہ کانہہ مساوات وننہ اسلام والین مساواتک درس دیت حضرت رسول رحمت صلی اللہ علیہ وسلم نہ گژھہ مساوات قائم نعرہ بازی سۭتۍ سب کا ساتھ سب کا وکاس گو نہ مساوات ہپر کتراو ہو کلمہ پڑھن وول مساوات گو عملی زندگی اندر ہو یہ حضرت رسول رحمت صلی اللہ علیہ وآلہ وسلم یعنی ولادت باسعادت پیٹھ زندگی ہندس آخری وقت تائ اکس اکس لمحس اندر رہنمائی موجود
یہ بوزو تھی بچپن اشار اس آخری وقت گزرو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ علیہا سندس حجرس اندر اس ونکل تہ روضہ مطہر گنبد خضرا فرماون آخری وقت سا میون برادر عبدالرحمن خبر امس اتس اندر مسواک ات کن گنڈ مدعی رسول رحمت فرماون ساری مبارک چھ میان سینے مبارکس ست مے کور انداز یم دپان شاید مسواک کرہ مسواک فرمائیو حض ساری مبارک ست اشار وائن سکت بولن کائنات کس عظیم انسان کائنات کس خطیب رسول رحمت ساری مبارک ست مسواک فرماو فرماون مے ہت عبدالرحمن بن اوفس ات ٹم یڑہن یسان ام استعمال کرمس ام پت کورم مسواک نرم پنن دندن اندر اسس اندر وائن پلنوم رسول رحمت فرماون امو فرمو مسواک تم سات بی کیا فرمو ام عائشہ امتس دج میون آخری پیغام ام المومنین عائشہ امتس دج میون پیغام اصلا تو ولا ملکت ایمانکم دبجک دنیا مز نیرن نیرن فرمو رسول رحمت صلی اللہ علیہ وسلم اصلات اکتے جو نماز قائم وما ملکت ایمانکم بے کر جو پنن ماتاتن سوت رود سلوک حکمران ہچن حکمرانن دیون سبق دنیا مز نیرن نیرن یمن تہ حاکم بنیمت بنیمت لکو یا جبرن چھو قبض کرمت مگر پیغام چھو دیون خاتم النبی صلی اللہ علیہ وسلم وما ملکت ایمانکم پریت حاکمس یی پنس ریاس متعلق پرسن کلکم رائن وَكُلُّكُمْ مَسُولٌ عَنْ رَعِيَتِهِ گھر کس خاندارس تنظیم کس زٹھس مدرس کس زٹھس مسجد ہندس زٹھس سٹیٹ کس زٹھس ملک کس زٹھس اسلامی سلطنت کس سربراہس امس تہ جواب دین در دربار حضرت یہ کم فرموس یتس پروگرام رسول رحمتن سس مشید ہند مسائل اوت چھ سیرت سیرت گو نبز ٹوپہ گنڈن سیرت گو نبز رومال گنڈن ڈیکس نماز نکنی رومال گنڈت نیرو مگر نماز ہن سہل سیرت گو اخ لمحہ میلاد پیغام گو بیس کام کرن چھس دکانداری ملازمت مزور افسر حاکم وزیر اعلی وزیر اعظم صدر امیر المومنین مے کیا چھ حکم کرمت رسول رحمت یہ ربیع الاول پیغام دنیا مز نیرن نیرن اس آخری کلام تمو کور اصلات نماز کرزیو قائم وما ملکت ایمانکم بے کرزیو پنن ماتحتن سوچ رت سلوک صحیح ون وینات خانن دپن تیری صورت تیری سیرت تیرا نقشہ تیرا جلوہ تیری صورت تیری سیرت تیرا نقشہ تیرا جلوہ تبسم ہے گفتگو بندہ نوازی خندہ پیشانے اشارہ حض رسول یمن اندر تہ سبق مے چھ موقع ونکین کت ون جنگی کتین اندر پھسے کی خواتین فرمویک پھدی ہیوک یلہ ترایوک اڑیو دیت اڑیو دب کہین اکس نوجوان خاتون نش ووت یہ اس کافرن ہند طرف آمس لڑنے میدانس اندر بدر کس میدانس اندر بی کن جائیں ول سہ ہے دپن بہل سی دد بی یا رسول اللہ صلی اللہ علیہ وسلم ہاں دد بی بہل سس حضرت حلیمہ سنز کور
گندن گندن حظ چھم اکہ دۄہ چانہِ کنس لوگمت نشان حظ چھم یہِ سرٹیفکیٹ یہِ گندن گندن لوگمت یہِ تہِ بنٲو أکِس انسان سٕنٛزِ آزٲدی ہُنٛد پروگرام رب العالمینن أسۍ چھِ ونان آزٲدی ہُنٛد علم بردار ہیٚتھ آو جنابِ محمد رسول اللہ گِنٛدن گِنٛدن لوٚگمُت بچپنس اندر مگر یہِ تہِ کوٚر نہٕ رایہِ گان رب العالمینن أکِس قٲدی سٕنٛزِ رِہٲیی تہٕ آزٲدی ہُنٛد بنووُن یہِ تہِ دٔلیٖل یہِ گٔژھ مےٚ فرصت آسٕنۍ یَتھ شہرس کرٕہا بہٕ دۄن ژور رٮ۪تن شرح تیری صورت تیری سیرت تیرا نقشہ تیرا جلوہ تبسم ہے گفتگو بند نوازی کھندہ پیشانے تُہۍ چھِو بوزان ژورو جمعو پٮ۪ٹھ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا من انفسہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ منت تھو رب العالمین مبعوث فرمائن رسول اللہ اور قرآن مجید دِتنکھ یتلو علیہم آیاتہ یمن کر حظ تلاوت یِم سمجھاوُکھ حظ یُزکیہم یِم کَرُکھ پاک گۄڈٕ گوٚو تطہیٖری عقیٖدہ یِم دوس دَپان یہِ ترٛٲیِو أتھی برونٛٹھ پٔکِو تِمن چھُنہٕ اسلامُک ہوہٕے لوٚگمُت تیٚلہِ یِم دَپان توحیٖدٕچ کَتھ مہ ؤنِو آز برونٛٹھ پٔکِو باقٕے مسٲیِل تِمن چھُنہٕ اسلام سمجھ آمُت یُس پیش کوٚر رسول رحمتن گۄڈٕ کَرُکھ حظ تطہیٖری عقیٖدہ برداشی کوٚرُکھ نہٕ أکۍ صاحبن دَپیو اگر حظ ییٚژھِو خۄدا تہٕ بیٚیہِ ییٚژھِو تُہۍ فرمٲیِس ہا یہِ کیٛاہ ووٚنُتھ بہٕ زونتھَس خۄداے سُنٛد شریٖک دَپان حظ یہِ ییٚلہِ ییٚژھِ لا شریٖک حضرتی اللہ جل جلالہ یعنی برداش کوٚرُکھ نہٕ تِم تہِ دَپہن وٕنکٮ۪ن چھُ دُشمنی ہُنٛد زمانہٕ وٕنکٮ۪ن چھُ فلٲنۍ چیٖز فِستٲنۍ چیٖز یَتھ وَٹو تانۍ أچھی برونٛٹھ پَکو وَیو علمو ہُمُل کِتابو الحکما یِم چھِ مولِم کِتابہِ ہِنٛدۍ وۄستاد کِتابہِ ہِنٛدۍ قرآنہِ مجیٖدٕکۍ وَل حِکمہ احادیٖثِ صحیحہ سُنتِ مُبارکہ دانٲیی پرٛٮ۪تھ مٲدانَس اَندَر یہِ ہیٚچھناوَن وول محمد رسول اللہ صلی اللہ علیہ وسلم اَوَے چھِ أسۍ کھۄر ٹھِکرٲیِتھ وَنان قرآنہِ مجیٖد تہٕ حدیٖثِ صحیحہ اَکی چیٖزٕکۍ زٕ ناو قرآن وَنان اِنا انزلنا الیکل کتاب لتبین للناس اَسہِ حظ کوٚر تۄہہِ قرآنہِ مجیٖد نٲزِل الکتاب لتبین للناس تُہۍ کٔرِو اَمِچ وضاحت لوٗکن اَندر سۄ وضاحت گٔے سنتِ مُبارک رسول کریٖم سٕنٛز سۄ وضاحت گٔے احادیٖثِ صحیحہ أتھۍ پیوٚو ناو صراطِ مُستقیٖم سورہ انعام آیت نمبر 118 اِننی ہدانی ربی الی صراطِ المستقیم ہدایت کَتھ وَنو صراطِ مُستقیٖم کَتھ وَنو پَنٕنۍ کٲکِل کَرو نہٕ قرآنہِ مجیٖدَس پِرٛژھو سورہ انعام 118 آیہِ کیٛاہ اِننی ہدانی ربی الی صراطِ مُستقیم ہدایت کوٚر مےٚ رب العالمیٖنن صراطِ مُستقیٖمَس کُن سٹریٹ پاتھَس کُن قرآنہِ مجیٖد بیٚیہِ سنتِ رسول اللہ صلی اللہ علیہ وسلم کیٛازِ قرآنن ووٚن ہوٚتٮ۪ن سورہ آل عمرانَس اندر وَاِن کانوٗ مِن قبلو لفی دلالٍ مُبیٖن تُہنٛدِ یِمن اندر تشریٖف آوری برونٛٹھ یِم حظ ٲسۍ ننہِ گُمرٲہی اندر یا رسول اللہ اَوَے حظ سوٗزِوُس تۄہہِ یِمن کُن بیٚیہِ دِژوٕ کِتاب بیٚیہِ جایہِ قرآن وَنان وَکَذٰلِکَ اَوحَیْنٰا اِلَیْکَ الْقُرْآنَ عَرَبِیًّا یِتھٕے پٲٹھۍ حظ سوٗز اَسہِ تۄہہِ کُن قرآنہِ مجیٖد عربی زبٲنۍ اَندَر بیٚیہِ تہِ آز دُنیاہَس اَندَر اَمہِ ساتہٕ واریاہ زبٲنۍ مگر چوٗنٛکہِ یَتھ ماحولَس اَندَر یِم آیہِ یِہٕنٛز زبان ٲس عربی
اوی آو قرآن مجید سوزن عربی سندر لتنذر ام القرى تُہ کرو ام سی بیم پود ام القرى والن مکہ المکرمہ والن یہ تہ ولاد سپدو بی لتنذر ام القرى ومن حولها پت نیزو مکہ نیبر نیبر پت گزو طائف کن دو پت گزو بیئن جائن کن دو پت ووت تمن تھی یہ اسلام کم از کم ژتجی لچھ مربع میلن تائے آواز امش پتہ گو پت امیر المومنین سند وقت بیئی سند وقت مگر آواز ووت کم از کم ژتجی یا ژتجی لچھ مربع میلن تائے زی اسلام چھ برگزید دین اسلام چھ نجات دین اور یہ کیسا تم فرماون تیس قرآن مجید شرح کران تین پان وما ينتقو عن الهوى ان هو الا وحی یوحى سورہ نجم آیت قرآن مجید کن آیاتن اس تم شرح تران یہ کران تیل یل ہیروز گائیڈنس کران حضرت اللہ جل جلالہ بقول اقبال گفتے او گفتے اللہ بود گفتے او گفتے اللہ بود گرچہ از حلقومی عبداللہ بود گفتے او تہد فرمان گفتے اللہ بود اس رب سند کلام گرچہ از حلقومی عبداللہ بود اگر چھ ونن وول اس عبداللہ خدائے سند بند اللہ تعالیٰ کرن اقبالس رحم پن عطا مغفرت کرنس کت پہ سمجھوین اگر چھ ونن وول اس خدائے سند بند شریک مشیر وزیر نکے گفتے او گفتے اللہ بود گرچہ از حلقومی عبداللہ بود غرض قرآن یہ صرف وظائفن ہز کتاب یت پہ آج کینچو مسلمان وونمت مولوی صاحب دپان ستن ناگن ہند وزن کرو قرآن صاحب ستو ناگو پہ یہ دیو بیمارس چون بیمار سے نماز پڑھن تیس پتہ کی وظیفن ہز کتاب قرآن آو لکھن خاطر سوچس پہ زلزو گاس لس من زود گس دور قرآن آو نماز زوئی پڑھ مگر شاندس پہ بینس کان جائے جانکاری قرآن ہاں یہ عمل آس کرم تمس اگر پڑھو تی جائز چھ مگر ام نماز ظافر یم دب ہے یہ کس آو جنت جہنم وشت امس زن ان کعب ستو امام یاسین پڑھنے گسس کیا قرآن چھن وظائفن ہز کتاب یہ دستوری حیات یہ معاشیت سیاست سیادت معاشرت اخلاق آداب معاملات ہن دستور دنیا کی زندگی اندر یمن شعبن سے اس وابستگی آج یمن سارنی شعبن ہند دفات شک بنائیت قرآن مجید اندر رکوعن ہند صورت اندر آیاتن ہند صورت اندر اور امیک نافذ العمل کر رسول رحمت رسول پتہ سپود کینچس کالس عمرا آئی خلفا آئی امیک نافذ العمل یہ دستور سمجھا وول حضرت رسول اللہ امس یاد آس دہ پندہ وری گئی لال چوکس مز کریا مے اکہ دو تقریر بڑس اجتماع مے پہ یم انفرادی نعرہ دیوان مسلکن مذہبن تنظیمن شخصیاتن ہمارا راستہ فلانی کا راستہ ہمارا راستہ فستانی کا راستہ کیوں نہ کہیں گے ہمارا راستہ محمد رسول اللہ کا راستہ صلی اللہ علیہ وسلم لڑائی چھا کانگریس نے ناراض یعنی قرآن ہمارا دستور ہے اور سنت ہمارا منشور ہے یہ سون نار اسلامک نار قرآن یہ نافذ کرن تم طریق عملی زندگی اندر انفرادیت پہ شروع ات پوٹی ہچن حضرت رسول کریم صلی اللہ تعالی علیہ وآلہ وسلم اے کاش
اگر آز تہِ کینٛہہ پٔرسنٹیج ٲسۍ پَرن وٲلۍ گۄڈٕ بوزن وٲلۍ پتہٕ، لیٖڈر گۄڈٕ عوام الناس پتہٕ، تیار گژھو یہِ کرنہٕ خٲطرٕ دُنیا بَنہِ امنُک گہوارٕ۔ یُس وٕنکیٚن جہنم زار بنومُت لوٗکو، یہِ بَنہِ امنُک گہوارٕ۔ تِہنٛدِس سیٖرتس اندر چھُ عالمگیٖر انسٲنیتُک بٲیی چارٕ۔ ربیع الاولس اندر چھُ عالمگیٖر انسٲنیتُک بٲیی چارٕ۔ یُس زن آز کینٛہہ سیٲسی لیٖڈر نعرٕ چھِ دِوان، اکھ کِتاب یی جلدی انشاء اللہ تۄہہِ برونٛٹھ کُن، لیکھن وول تمیُک چھُ عارف باللہ حضرت صوفی نذیر احمد کشمیری رحمت اللہ علیہ۔ أمِس چھُ لیوٚکھمُت وحدتِ اُمت کی پایدار بُنیادیں، أتھۍ منٛز چھُ یہِ لیکھان، بہٕ ہسا گوس گاندھی جی یَس اسلامٕچ دعوت ہیٚتھ، ییٚلہِ نہٕ جواب پھوریوس، لاسٹس دوٚپنم صوفی صاحب چلیے اپنے طریٖقے سے ہم بھی چلتے ہیں۔ سانٮ۪ن جوانن چھِنہ أڑۍ کھوژناوان، ہے اہلِ حدیثو کیاہ چھُ کوٚرمُت، امہِ کِتابہِ منٛز وٕچھن تِم اَسہِ کیاہ چھُ کوٚرمُت۔ گاندھی جی یَس، مدہوکس، اندرا گاندھی، جواہر لال نہروس، بیٚین بَڑٮ۪ن اَمہِ قٕسمہٕ کٮ۪ن سیکولرزم کٮ۪ن لیٖڈرن، دعوت دِنہٕ وول، کٔشیٖرِ ہُنٛد روزن وول، اپارِ مُظفر آباد کِس علاقس اندر صوفی نذیر احمد کشمیری رحمت اللہ علیہ، ییٚلہِ برصغیٖر تقسیٖم گوٚو، أمِس دِژٕکھ دعوت ژٕ یاپور۔ مےٚ چھُ تتھ کِتابہِ مُقدِمہ لیوٚکھمُت، مےٚ چھُ تتھ منٛز یہِ لیوٚکھمُت زِ أمۍ ووٚن تَتہِ کٮ۪ن جٔیِد عالِمن، سَتھ بٲژ ٲسۍ یا سَتتٲجی ہَس اندر شہیٖد کٔرمٕتۍ، کُنُے زوٚن روٗد تَنہِ تَلہا۔ علماء دوٚپُس ہے صوفی صٲب ژٕ تہِ اَپور، دوٚپنکھ نہ، مےٚ چھُ اللہ تعالیٰ ہَس سۭتۍ وعدٕ کوٚرمُت دعوتہِ دیٖنہٕ سۭتۍ یا بَناوَن سورُے ہِندُستان مُسلمان، نَتہٕ دِمہٕ پَنُن ٲخری شاہ ییٚتھۍ سرزٔمیٖنَس پٮ۪ٹھ۔ سہرن پورَس اَندَر أکِس ماسٹر صٲبنہِ گَرِ ٲخری لمحات زِندگی ہُنٛد گُزاران، سٮ۪ٹھاہ بٔڑ ؤلی خۄدا، سٮ۪ٹھاہ تھدِ درجُک ؤلی خۄدا، عالمگیٖر اِنسٲنیتَس پیغام دِنہٕ وول، سیٖرتِ طیبہ حضرتِ رسول کریٖم سُنٛد صلی اللہ علیہ وسلم، اور سُہ پیغام یَتھ منٛز رنٛگہٕ نسل چھُنہٕ، یَتھ منٛز وطن پرستی چھَنہٕ، یَتھ منٛز ظُلم جبر چھُنہٕ، یَتھ منٛز اِجارٕ دٲری چھَنہٕ، یَتھ منٛز اِنسٲنی حقوٗقَن ہٕنٛز پامٲلی چھَنہٕ۔ آز چھِ اِنسٲنی حقوٗق کِس ناوَس پٮ۪ٹھ کَرور بٔدۍ رۄپیہِ یِوان سیمِنارَن خرٕچ کَرنہٕ، اور یِم یہِ کَرَن تِمَے چھِ اِنسٲنی حقوٗقَن لَتہٕ مۄنٛڈ کَرَن۔ اِنسٲنی حقوٗقَن ہُنٛد علم بردار محمد رسول اللہ، میٖلادُک پیغام جوانو یی، میٖلاد گوٚو نہٕ جلوٗس کٔڑِو اَکہِ کوچہِ پٮ۪ٹھ بیٚیِس کوچہِ، نٮ۪ماز پٔرِو اَکہِ نہ تہٕ مۄکلیو، میٖلادُک یِہوٚے پیغام واتنٲیِو اِنسٲنیتَس تانۍ۔ کیٛازِ حجت الوِدٕکِس خۄطبَس اَندَر اَکھ شِکہٕ یہِ تہِ، ییٚلہِ فرمووُکھ لا فضل العربیٖن علی العجمی، اکھ لَچھ ژَتجی ساس صحابَن ووٚنُکھ میون یہِ پیغام واتنٲیزیو اِنسٲنیتَس، دٔپزِہوکھ اِسلام وَنان، قُران وَنان، سُنت وَنان، لا فضل العربیٖن علی العجمی، کٲنٛسہِ عربہٕ کِس روزَن وٲلِس چھَنہٕ کانٛہہ فضیٖلت عجمہٕ کِس اِنسانَس پٮ۪ٹھ۔ شاہ سلمان چھُ شاہ سلمان، ییٚلہِ عمل آسٮ۪س لَبہِ نجات، آسٮ۪س نہٕ سعوٗدیُک حُکمران بَننہٕ سۭتۍ گوٚو نہٕ سُہ کامیاب کینٛہہ۔ لا فضل العربی علی العجمی ولا عجمی علی العربی، نہ چھُ کٲنٛسہِ بٔڑِس مۄہنِوِس، ییٚتہِ چھِ بوٚڑ مۄہنیوٗ تِمنٕے وَنان یِمن رۄپیہِ آسن، غٲر مُسلِمن أکۍ نیوٗ راتھ دَہن لَچھن تاج ہسا ترٛاو بہٕ اجمیٖر، ہتا گۄڈٕ سَمجھِ ہے خاجہِ اجمیٖری سٕنٛز سیٖرت پٔرزِ ہے، عُمر کَتھ سۭتۍ گُزٲر أمۍ، پَتَے کَرِ ہے خۄداے سٕنٛدِ خٲطرٕ کینٛہہ، توتہِ گٔیا پوٚز۔ ولا عجمی علی العربی ولا الاسودی علی الاحمر، سفید ژمہِ والٮ۪ن خوٗبصوٗرت اِنسانن چھنہٕ فضیٖلت علی الاحمر، کرٛہنہِ رنٛگہٕ والٮ۪ن پٮ۪ٹھ۔ ولل اسودی علی الاحمر، نہ چھُ ہُمن فضیٖلت ہُمن پٮ۪ٹھ، تیٚلہِ کَمہِ سۭتۍ اِلا بِتقوا،
یت بہ ون چھس عالمگیر انسانیت پیغام الا بتقوا خوف خدا بیم خدا یمس یقین آ مے جواب دہی ویعلمہم الکتاب والحکمہ پریت کن زندگی ہندس شعبس اندر بلکہ وہ نعت خان دپن تہد اخ تبسم تفسیر قرآن مولانا مبارکی علیہ رحمہ تہد اخ تبسم تفسیر قرآن امچ راز دانی تہ زانی محمد مچھ برداشت گھن کھوری ات ست ون لفظ محمد امچ راز دانی تہ زانی محمد اگر تمو لبہائی مبارک کن سات کمل مت اتر فلسفن ہند امبار کیاز کمل لبہائی مبارک رسول رحمت اگر تہد زبین مقدس کن سات گین کھچمس آتر فلسفن ہند امبار تہد اخ تبسم تفسیر قرآن امچ راز دانی تہ زانی محمد محمد یہ زانی تہ زانی محمد ورنہ تلاوت تلاوت کرنی طفل مکتب تہ زانان تلاوت کرنی طفل مکتب تہ زانان مگر رموز و معانی تہ زانی محمد ماشاءاللہ اگر مولانا مبارکی صاحب نے ساتھ نعت سی کرو شرح رت واد لگن مے اس کام علمس ویعلمو ہم الکتاب والحکمہ نجاشی حبشک بادشاہ امی یل بوز مدینہ طیبس اندر آخر زمان پیغمبر دعوائی نبوت کرمت رسول رحمت سس ام کور ہیلتھ ڈپارٹمنٹس پنس آڈر ڈاکٹر کرہن جان قابل یہ سوزن مدینہ یہ کر تت لوکن خدمت خلق مفت علاج کر مفت علاج کر ڈاکٹر آو مدینہ طیبس اندر بیوٹ اما واریہ کال گو واریہ دوہ گئی کان بیمار شر یوان ڈاکٹرس پرسنی ہتھس شوٹھس یہ تکلیف یہ گو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم بہ سوز پنن حاکمن بادشاہ وزیر اعظم یور تہ خدمت کرنے خاطر یوت کال گوم پھلان جائے کھوجام کلنک مگر مے نش بیمار کھا جواب دتس رسول رحمت فرمس میان یار ضرورت وزی ان مگر اشی اللہ تعالیٰ ہن قرآن مجید اندر نسخہ دیتمت آیا دیتمت ات پہ اگر عمل کرن ایمان وول سوری ڈاکٹری ات اندر سوری ڈاکٹری ات اندر ام کور عرض سکس حض آیت فرمویس اچھی ربن دمت کلو وشربو ولا تصرفو کھیو تو چیو مگر حد نبر نیرزیو نی مزہ لگو پن یڑ پھاٹنو دپو پگہ کت بن سال پگہ کت بن اس یکن پگہ کت بن کلو وشربو ولا تصرفو کھیو چیو حلال گوڑ وچن مگر ان حد نبر نیرو ان زیادہ کھیو بلکہ میادس کھجو اکس حصس غذا تریش چزہ ست اخس تھزو ون اڑ لوکے یعنی ون گھس وہ طلب آسن بی کھمہ کھول ترزو یہ زان صحت اصول ہچن محمد رسول اللہ یل تہ یہ کرو صحت روز و قائم انشاء اللہ کلو وشربو ولا تصرفو یعنی ترزو کھیون ون گھو آسن دل تہ یسن بی کھمہ مگر ترزو یہ فائدہ ات اندر تریش تزو یہ فائدہ ات اندر ڈائجسٹو نظام پت کیس کالس اور یور ٹہل کی قدم اور یور پکن اور نبر اندر نبر نیر پت آرام یہ ترزو دشن لر یہ بن تہد ہوجم انتظام کلو وشربو ولا تصرفو یعنی ویعلمو ہم الکتاب والحکمہ نتون قرآن انما حرم علیکم المیتۃ والدم خود مرد جانور حرام
کٹھ کوکر ژھاول داند مود یہ گو حرام خون حرام مگر اس گاڑ کھیوان خود مرد یہ کت آئی قرآن مز نہیں حدیثن وون اہلت لی میت تان و دمان یہ فرمو رسول رحمت سانہ خاطر کر اللہ تعالیٰ ہن زد مرد حلال اخ گڑ کھش بغر بی حالو نبر بڑ آن تم ثڑ بچن سم کھش بغر حلال سائنسن کور آج تحقیقات ان دونونی جانورن اس جسمس من خون اس نبر نیرن تت خونس کورک ٹیسٹ تت من مضر جراثیم کہین وَيُعَلِّمُ هُمُ الْكِتَابَ وَالْحِكْمَةَ ربی الاولک پیغام یعنی سیرت مقدس حضرت رسول کریم صلی اللہ علیہ وسلم قاضی ایاز رحمت اللہ علیہ بزرگان دین اندر امی لیچمس کتاب ناو چھن تمت حقوق المصطفیٰ امس پرسک سیرت کیا حض گو امس دبک میلاد کیا حض گو دبلک حب القرآن حب النبی صلی اللہ علیہ وسلم میلاد گو سیرت گو امس قرآن آس ٹوٹ قرآن آس تیل ٹوٹ یل ٹوٹ آس محمد رسول اللہ صلی اللہ علیہ وسلم وحب النبی حب سنہ اشک ون حبی ون وحب النبی حب سنہ تم ٹاٹ آن گو امس سنت آن ٹاٹ رسول کریم صلی اللہ علیہ وسلم و حب سنتی حب الاخرۃ امس سنت آن ٹاٹ تمس یقین آخرت اندر بنم امس نجات مشہور حدیث مبارک الید العلیا خیر من ید سفلا فرموک دن وول گو بہتر رٹن وول سند کھوت خیرات دن وول گو بہتر رٹن وول سند کھوت بیس حدیث صدر فرموک بہترین خیرات حلال کمائت خرچ کرو پنس عیالس ماشاء اللہ حلال کمائت یل پنس عیالس خرچ کرو دتو عیالس مگر ات دیو اجر رب العالمین ہے میانے عزیز نوجوانو اس کس حض ون یہ کائنات اثر بی دن چھم لیچیس گھر واجن کوری بینی بائیس مگر خدا صاحب دون بہ دمے ثواب الید الولیا خیر من ید سفلا نیپولینن کور اتھ تشری دپن چیریٹی بگنز ایٹ ہوم ہے شروع کرزیو گھر پہ یہ نیپولین سند کلام یہ کمال حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم قرآن وون دوپن ان اللہ لا یغیر ما بقوم حتى یغیر ما بانفسهم یارو دوستو کور کینچس کالس ات آیس غلط پوٹ لوکن اندر پیش آج چھ صحیح تالی پیٹ ان اللہ بے شک رب العالمین لا یغیر چھن بدلاون ما بقوم کن قوم چھالت حتا یغیر یت تائن تم بدلائن ما بانفسہم پنن پان قرآن ورن انفرادیت بدلائیو پان بدلائیو تقریر کرنے میں نیرو نبر بیس ونیو گوڑ بدلاؤ پنن پان یل یہ کریک رب العالمین بدلائی قومس پانے بنی صالح نظام یہ قرآن شاید ان اللہ لا یغیر ما بقوم حتى یغیر ما بانفسهم بینجمن فرینکلین یورپی اخ مشہور مفکر بینجمن فرینکلین امس یورپ کس مفکرس ناو ام کور اتھ ورن یورپ والن دوپنک ہے نڑ مڑ وٹس ما بہو گاڈ ہیلپس دوز ہو ہیلپ دیم سیلوز قرآن گوڑ وونمت ان اللہ لا یغیر ما بقوم حتى یغیر ما بانفسهم بینجمن فرینکلین یورپک مفکرن دتی پیغام پن لوکن دوپنک ہے پانے کیا اندیت گاڈ ہیلپس دوز ہو ہیلپ دیم سیلوز گوڑ کرو پنہ برائی دور پنہ کمزوری دور پانے نیرو اد بدلائے رب العالمین گو قرآن یہ گو بینجمن فرینکلین اس ون برصغیرس اندر اقبال
दपन खुदी को कर बुलंद इतना कि हर तकदीर से पहले, खुदी को कर बुलंद इतना कि हर तकदीर से पहले, खुदा बंदे से खुद पूछे बता तेरी रजा क्या है, खुदा बंदे से खुद पूछे बता तेरी रजा क्या है, वयुअल्मो हुमुल किताब वल हिक्मा। कुरान मजीद दुत पैगाम दोपन अजलहुम ला यस्ताखिरून सातं वला यस्तक़दिमून। मौतस खोच मौतस डरन यह त्राय इंद खुस वक्त मुकर आव कर सेकंड गथिया ब्रो सेकंड गथिया ब्रो कोशिश करो अमलों हंद सौत पिंदगी खातर। अथ वो नेपोलियन दोपन अवर हवर इज मार्कड एंड नो वन कैन क्लेम ए मोमेंट ऑफ लाइफ, यानी वयु अलमु हुमुल किताब वल हिक्मा। बुखारी शरीफ मशहूर हदीस फरमावे रसूल रहमत सल्लल्लाहु अलैहि वसल्लम मान जल्लल्लाहु मिन दाइन सुन अल्लाह ताला हन का सु दोद कुरमत मुकरर इल्ला अंजलल्लाहु लहु दवा, यत ताइन अम दादुक सुन गोड कुरमत इलाज मुकरर। यह बुखारी शरीफ हदीस कह दोद कायनात अंदर सो मौत बगैर यमुक इलाज मुकरर कोरमुत रबुल आलमीन गोड़ थामस मोरले मगरबी मुफकिर वन अथ दोपन अर्थ हैज नो सारो दैट ही वन कैन नॉट हील, रोई जमीन पे नसा कह मुश्किल सो यमुक इलाज कोरमुत रबुल आलमीन तैयार। वाखरु दावाना अलहम्दुलिल्लाह रब्बिल आलमीन।